ناظرین آداب، شعبہ خبر کی خصوصی پیشکش حالات حاضرہ میں آپ کا خیر مقدم ہے۔ میں ہوں آپ کا میزبان فیاض احمد فیاض۔ ناظرین، آپ بخوبی واقف ہیں کہ دوردرشن نیوز کے اس خصوصی شو کے ذریعے سے ہم مختلف محکموں کے حوالے سے آپ تک انفارمیشن پہنچا دیتے ہیں۔ جو کرنٹ معاملات ہوتے ہیں، ان کے حوالے سے ہم بات کرتے ہیں۔ اس وقت جو معاملہ چل رہا ہے، اس وقت معاملہ چل رہا ہے مٹن کے حوالے سے، یعنی مازس متعلق یُس زن وٕنکیٚنس ایشو چلان چھُ حض۔ وٕنیُک تام اگر أسۍ وٕچھو، آج تک 87 کے قریب مٹن شاپس کو سیل کر دیا گیا ہے۔ کیٛاہ ضرورت پیٚیہِ ڈپارٹمنٹس 87 مٹن شاپ سیل کرٕنۍ، تِم بنٛد کرٕنۍ، تہٕ یِم زن اتھ کارٕبارس سۭتۍ وابستہٕ چھِ، تِم چھِ وۄنۍ اکہِ طریٖقہٕ بیٚکہِ طریٖقہٕ اکھ پریس کانفرنس أکِس جایہِ بیٚیِس جایہِ گژھان۔ وۄنۍ بوٗزتو سون، اَسہِ بڑٲوتو ریٹ، ییٚلہِ زن ریٹ آلریڈی بڑاونہٕ آمٕژ چھِ۔ کمہِ قٕسمٕچ چھِ تِہنٛز ڈِمانڈ؟ کیٛاہ سُچویشن چھِ؟ کیٛاہ پبلِکس سۭتۍ ما چھِ کُنہِ جایہِ ناانصٲفی گژھان؟ کیٛاہ پزِ پبلِکس کرُن؟ کیٛاہ پزِ کنسٔرن ڈپارٹمنٹس کرُن؟ تہٕ خصوٗصی طور یُس زن یہِ اکھ سٲنۍ یہِ کمیونٹی اکھ چھِ، اکھ برادری اکھ چھِ، قصاب برادری، تِمن کیٛاہ پزِ کرُن؟ تِمن پٮ۪ٹھ کم کم فرٲیض چھِ عٲیِد؟ یہِ خصوٗصی گفتگو واتناوو أسۍ آز تۄہہِ تام۔ أسۍ تھاوو وۄمید زِ اَڑِ گٲنٛٹُک یہِ شو وٕچھِو تُہۍ بالکل غورٕ سان، تہٕ یِم زن یتھ منٛز کتھٕ یِن وننہٕ، تِمن کتھن متعلق سٔرِو تُہۍ، سوٗنٛچِو تُہۍ، تہٕ اگر تُہۍ اَسہِ پنٕنۍ راے تہِ یژھِو دِنۍ، تہٕ تُہۍ ہیٚکِو اَسہِ راے تہِ دِتھ۔ أسۍ ونو آغازسٕے منٛز سون میل I D کیٛاہ چھُ، halatehazradd@gmail.com۔ باضابطہ ہم آغاز کرتے ہیں آج کے پروگرام کا۔ ویلکم کرتے ہیں ہمارے شو میں جناب مشتاق احمد وانی صاحب کا، جو Assistant Director Food, Civil Supplies and Consumer Affairs Kashmir ہیں۔ آپ کا خیر مقدم ہے ہمارے شو میں۔ Thank you. یِمن سۭتۍ چھِ تشریف فرما، یِم چھِ جناب فاروق احمد ڈار صٲب، یِم زن کو چیئرمین چھِ کشمیر اکنامک الائنس۔ یِمن متعلق یژھو أسۍ ونُن زِ ییٚمہِ ساتہٕ پٔتمہِ پھِرِ 18 مارچ 2021 دۄہ، ییٚلہِ تمہِ وِزِ ایڈمنسٹریشنس تہٕ ایسوسیشنن درمیان اکھ ریٹ فکس گٔیہِ، 535 رۄپیہِ ریٹیلس منٛز تہٕ 495 رۄپیہِ ہول سیلس منٛز۔ یِم چھِ سۄ شخصیت یِمو اکہِ ٹیٖمٕچ سربرٲہی کٔر تہٕ یِم گٔے سانہِ ییٚمہِ یوٗ ٹی نٮ۪بر باقٕے سٹیٹن منٛز، یِمو وُچھ مارکیٹ، یِمو کٔر ریٹ طے، پتہٕ گٔے سۄ ایڈمنسٹریشنس سۭتۍ۔ آیا پتہٕ ییٚمہِ ساتہٕ سُہ ایفیڈیوِٹ دِنہٕ آو 18/3/2021، یُس زن President All Kashmir Wholesale Mutton Dealers یونینن دیُت، تہٕ بیٛاکھ انڈرٹیکنگ دِژ تتھ منٛز یِم زن President All Kashmir Retail Mutton Associationن۔ کالہٕ دیُتُکھ اکھ، یُس زن ایفیڈیوِٹ دِنہٕ آو، دوٚیمہِ دۄہ کیٛاہ سینیریو اوس، کۄس ریٹ گٔے لاگو، خصوٗصی گفتگو ہم کریں گے جناب مشتاق احمد وانی صاحب۔ 87 دُکان آیہِ وٕنیُک تام سیل کرنہٕ۔ چوٗنٛکہِ یُس زن یہِ ایشو چھُ حض، یُس زن یہِ معاملہٕ چھُ حض، یہ شاید صرف آج نہیں ہے۔ اگر ہم دیکھیں گے، نومبر 2020 میں 480 ریٹ تھی۔ بے شک۔ 27 فروری 2021 کو آپ کے ڈپارٹمنٹ نے 515 ریٹ تجویز کی۔ اس کے بعد اگر ہم دیکھیں گے، پھر جو ان کی سربراہی میں ایک ٹیم باہر گئی، پھر اس کے بعد فائنل ہوا، ایک ایفیڈیوٹ دیا گیا 18/3/2021 کو، وہاں پہ 535 ریٹیل ریٹ، جیسا ہم نے بتا دیا۔ کیٛاہ ضروٗرت پیٚیہِ وٕنکیٚنس کہِ کم نوٹسہِ منٛز پیٚیہِ 87 دُکانہٕ بنٛد کرٕنۍ، تہٕ یِم زن اسہِ وٕنکیٚنس اتھ برادری سۭتۍ وابستہٕ دُکاندار چھِ، تِم چھِ پریس کانفرنس دِوان، تِم چھِ ونان، یتھ کٔرۍتو یہِ ریٹ بڑٲوتو، کیٛاہ، کِتھ کٔنۍ یژھِو تُہۍ تِمن مُخٲطِب سپدُن؟ دیکھیے، سب سے ایک بڑی یہ بات یہ ہے کہ آپ نے جو فرمایا ہے، سب سے صحیح بات ہے۔ ریٹس فکس ہوئے، ایک ہول سیلر کے پریزیڈنٹ صاحبان بھی اس میں تھے، دوسرے ریٹیلرز کے پریزیڈنٹ صاحبان بھی تھے، ایون अत्याधिक ठंड जानलेवा हो सकती है। सर्दियों में स्वस्थ रहने की तैयारी करें। शीतलहर के दौरान अखबार, रेडियो, टीवी और मोबाइल पर दी गई चेतावनी से सजग रहें। भोजन, पानी और अन्य आवश्यकताएं संग्रह करके रखें। पशुओं के लिए पर्याप्त चारे का संग्रह करें। ठंड में बाहर जाना कम करें और गर्म स्थान में रहें। शरीर की गर्मी बनाए रखने के लिए सिर, गला, हाथ और पैर ढकें। मुंह ढकने से फेफड़े सुरक्षित रहते हैं। गीले कपड़े जानलेवा हो सकते हैं, तुरंत बदलें। गर्म पेय पीने से शरीर का जल स्तर और गर्मी बनी रहती है। शराब मत पिएं। हाइपोथर्मिया के लक्षण हैं बदन ठंडा हो जाना, अतिशय कंपन, स्मृति दोष, भटकाव, असंतुलन, अस्पष्ट बोलना, अत्यधिक नींद और थकावट। फ्रॉस्टबाइट के लक्षण हैं हाथ पैर की उंगलियां, कान की लोबियां और नाक के नथने फीके पड़ जाना। अगर ये लक्षण हैं, तुरंत 108 या स्थानीय एम्बुलेंस नंबर पर फोन करें या अस्पताल जाएं। सावधान रहें, सुरक्षित रहें। एनडीएमए एवं आईआईपीएचजी द्वारा जनहित में जारी। एक है ज़मीन मेरी, एक है मौका मेरा, इसमें सब लगाऊंगा। अपने इरादों सा मजबूत एक घर बनाऊंगा। हाँ शुक्ला जी, भिजवाना सिर्फ अल्ट्राटेक ही। अल्ट्राटेक ही क्यों? आप ही ने तो कहा था कि घर जिंदगी में सिर्फ एक ही बार बनता है। घर एक, मौका एक, इसलिए सीमेंट भी देश का number 1। UltraTech, India's number 1 cement. फूल वाला, केटरिंग वाला, बैंड वाला, ये लो भाई। बैंड बजेगी पापा, अगर गड़बड़ हुई तो गए पैसे। अरे नहीं भाई, बैंक संभाल लेगा। कैसे? मैंने पॉजिटिव पे सिस्टम पर रजिस्टर किया है। बैंक को चेक्स और बेनिफिशियरीज की तफसीलात दे दी हैं। बैंक जांच करेगा, तस्दीक करेगा। तफसीलात मुख्तलिफ हुई तो क्लियरेंस नहीं। हाँ। अच्छा, लाइए, मुझे दीजिए। हाँ? फोटो वाला, लाइट वाला, मंडप वाला। आरबीआई कहता है, जानकार बनिए, चौकन्ने रहिए। बिल्कुल सही फरमा रहे हैं ये। I think ये भी थे उस वक्त रेट जब ड्यूकॉम के ऑफिस में ये फाइनलाइज हुई थी, क्योंकि ये टीम की सरबराही कर रहे थे। जब बाहर गए थे, हमारी टीमें भी बाहर गई थी जी। ये देखने के लिए आखिर मटन किस रेट में मिल रहा है इनको। सही बात। उसमें हमने इंसिडेंटल चार्जेस लगाए, ऐसे इंसिडेंटल चार्ज जो मैं यहाँ बयान नहीं कर सकता हूँ, जो उन्होंने उस वक्त बताए। हमें गाड़ी रास्ते में कोई पकड़ रहा है, इसके इंसिडेंटल चार्जेस, वहाँ कोई टोल का टैक्स नहीं है, वो इंसिडेंटल चार्जेस, ये सारे लगा के फिर एक रेट तय होगी। ठीक। दोनों धड़ों ने, होलसेलर्स ने भी और रिटेलर्स ने भी ये रेट मान लिया। और रेट हमने मुकर्रर की 535 रुपया, वो भी ए क्लास मीट। जी। जब ये 535 मुकर्रर हुई तो लोगों तो हमें वही तो देना पड़ेगा इनको। बिल्कुल। लेकिन क्या बदकिस्मती हमारी यहाँ है, हम लोग जाते हैं मीट शॉप पर, 2 किलो माज दि حظ, کوٗت حظ ووتُے؟ 1200 رۄپیہِ، رَٹ حظ۔ ہمارے اندر وہ بات ہی نہیں ہے کہ ہم یہ سوچتے بھی نہیں ہے، اگر گورنمنٹ نے فکس ریٹ کی ہے 535 روپے، یہ کیوں 1200 دے رہا ہے؟ اس کو ڈیمانڈ کرنا چاہیے، اس کو بولنا چاہیے، گورنمنٹ کی ریٹ، اگر آپ ریٹ لسٹ لگا کے بیٹھے ہو تو آپ مجھے 600 روپے میں کیسے دے رہے ہو؟ 650۔ انہی لوگوں نے کیا کیا، 600 تو ایسے ہی چھوڑیے، 620 کر دیا، 650 پر بھی یہ آ گئے۔ جہاں جیسے آدمی دیکھا سیدھا سادہ تو 700 بھی دے دیں گے۔ تو ہمیں ایسے فیلنگ ہو گیا، ہم نے پہلے ان کو بلایا تھا، کوشش کی ہم نے ان کو کنونس کرے کہ بھیا آپ لوگوں کو جو ریٹ آپ لوگوں تک آپ کو پہنچانی تھی، آپ اس پر قائم دائم نہیں رہتے ہو۔ اگر آپ یہ کنٹینیو کریں گے پروسیس تو ایک لائحہ عمل ہم تیار کر رہے ہیں آپ لوگوں کے لیے۔ ہماری کوشش یہی رہتی، جہاں بھی ہم پکڑتے تھے ان کو، وہاں کیا ہوتا تھا، پکڑنے کے بعد جب ڈیسیلنگ کرتے تھے، سیل کرنے کے بعد جب ڈیسیلنگ کرتے تھے، صحیح بات ہے۔ ہم نے ایک ایسے، ڈیوکام صاحب نے بھی یہ بات بتائی کہ آپ لوکلائٹ جو بھی پریزیڈنٹ صاحبان ہیں، چاہے وہ مسجد کمیٹی کے پریزیڈنٹ یا ٹریڈ سے وابستہ لوگ جو پریزیڈنٹ صاحب ہیں، ان سے آپ لکھ لے لیجیے۔ جی۔ Apart from the affidavit what they are giving to us کہ میں ذمہ دار ہوں after desealing of this particular shop کہ یہ گورنمنٹ ریٹ پر بیچے۔ تو انہوں نے مسجد کمیٹی والوں کو بھی چھوڑ دیا، محلہ کمیٹی کے پریزیڈنٹ کو بھی یک طرفہ چھوڑا، پھر اپنا وہ وہی پریکٹس جو کر رہے ہیں وہ چلا رہے ہیں۔ لیکن اس میں ایک چیز ہے، میں یہ بھی بتانا چاہتا ہوں لوگوں کو، میں کہنا چاہتا ہوں، آپ کے مادھیم سے لوگوں کو کہنا چاہتا ہوں، آپ جب بھی جاتے ہیں میٹ شاپ کے پاس، پلیز یہ مت بولیے 4 کلو دیجیے، جو بھی آپ کو لینا ہے، وہ ریٹ کی کم سے کم بات کیجیے۔ وہ بول رہا ہے 1400 روپے دیجیے تو آپ 1400 روپے دے رہے ہیں، وہ بول رہا ہے 600 روپے دے دیجیے تو 600 روپے آپ دے رہے ہیں۔ کیوں دے رہے ہیں؟ یہِ تہِ ما چھُکھ وٕچھُن کہِ کوالٹی کۄس چھِ حظ؟ یہ دیکھیے، دُکاندار کیٛاہ چھُ کٕنان؟ دیکھیے، سب سے بڑی بات یہ آپ نے جو بات کہی، یہ کوالٹی کون سا ملنا چاہیے۔ یہ جو پریزیڈنٹ صاحبان ہمارے ساتھ جو بھی بیٹھے ہیں، ان کو بھی معلوم ہے، جب یہ باہر گئے تھے، جب یہ ہمارے پاس آئے، جب ہم میٹنگ میں بیٹھے تھے، انہوں نے خود بولا 500 روپے ہی ریٹ ہونا چاہیے، کیونکہ ان کو جو وہاں سے لیڈز ملے، جو وہاں دیکھا ہے انہوں نے کس ریٹ میں مل رہا ہے ان لوگوں کو، جو یہ بتا رہے ہیں وہ سچ نہیں ہے۔ جو یہ کہہ رہے ہیں، اور اوپر سے کیا کر رہے ہیں؟ الیگل ٹریڈ کر رہے ہیں۔ ان کے پاس کوئی ریکوزٹ ڈاکومنٹس نہیں ہے۔ میں اس مادھیم سے آپ کو یہ بھی کہنا چاہتا ہوں، ایسے لوگوں کو جو اس ٹریڈ سے وابستہ ہیں، اگر ہم یہاں کوئی بھی دکان کھولیں گے، چاہے وہ میٹ ہو، کوئی میٹ شاپ ہو، یا اس کے بغیر بھی کوئی ہو، ہمیں یہ دیکھنا ہے، ہمیں law of the land follow کرنا ہے۔ بالکل صحیح بات ہے۔ لا آف the land آپ فالو نہیں کرو گے، گورنمنٹ ایکشن میں آ جائے گی۔ بالکل۔ چاہے وہ ڈپارٹمنٹ ہو، کوئی بھی ہو، وہ ایکشن میں آ جائے گی۔ پہلے آپ law of the land follow نہیں کرتے، آپ کے پاس ریکوزٹ ڈاکومنٹس نہیں ہیں ٹریڈس کے، وہ آپ کرتے ہیں، آپ الیگلی لاتے ہو، سارے چیزیں کرتے ہو، الیگل کام فرام زیرو ٹل اینڈ۔ کیا یہ اگر اسی طرح سے ان کی منمانی جو ہے، یہ پروسیس جاری رہے گا ڈپارٹمنٹ کی طرف سے سیلنگ آف شاپس؟ یہ جاری تو آلریڈی چل چکا ہے، یہ تو نہیں ہے کہ جاری رہے گا، یہ تو آلریڈی ہے، it is going on۔ یہ ہم اور سخت کریں گے۔ ابھی ہم نے ڈسکس کیا، یہ پورے ویلی میں ہو جائے گا۔ اگر یہ سدھریں گے نہیں تو ہمیں کرنا پڑے گا۔ ہماری کوشش یہ رہتی ہے، دیکھیے، ہماری یہ نہیں کوشش کہ ہم سیلنگ کریں، کسی کو تکلیف میں صحیح بات ہے۔ ہماری کوشش، ہم لوگوں تک بھی، لیکن لوکن یُس تکلیف چھُ آز، وہ ایک خاص بات جناب فاروق احمد ڈار صٲب، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تۄہہِ کٔرٕو باضٲبطہٕ پٲٹھۍ سربرٲہی ٹیٖمٕچ، یہِ اَسہِ ووٚن، ریٹ گٔے فِکس 535 رۄپیہِ، ڈیٹ تہِ ووٚن اَسہِ مارچ 2021 منٛز۔ تَمہِ پَتہٕ ییٚلہِ تہِ سون کانٛہہ نفر أمِس دُکاندارَس نِش گوٚو، اکھ دی چھِ أمِس 535 دِنۍ، بیٚیہِ کیٛازِ چھُ أمِس زارٕ پار ہیوٗ أمِس کرُن؟ سُہ اَکہِ قٕسمُک نا اکھ مجبوٗر اکھ اِنسان چھُ باسان أمِس سٲنِس قصاب بٲیِس نِش، ییٚلہِ گژھان چھُس، دَپان چھُس، "مےٚ تھاوَکھ نا ماز کِلوٗ یا 2 کِلوٗ۔" ایک قسم کا ایک لگتا ہے کہ یہِ چھُ أمِس بڑٕ نا سُہ اوبیڈینٹ باقٕے چیٖز یِمن چیٖزن مُتعلق۔ مےٚ ؤنۍ تو، ییٚمہِ ساتہٕ تۄہہِ 535 فِکس کٔرٕو، ییٚمہِ ساتہٕ ایفِڈیوِٹ تہِ دِنہٕ آے، یِم زن کنسٔرن یِمو دِتۍ، تۄہہِ چھا باسان کٲنٛسہِ دُکاندارن آسہِ 535 اے گریڈ ماز کُنمُت حض؟ ایکچُؤلی کرٕ بہٕ اکھ چیٖز عرض تُہنٛدِس خدمتس منٛز، کیازِ کہِ أسۍ چھِ شُکر گُزار تُہنٛد، کیازِ کہِ تُہۍ چھِو پبلک ریپرزنٹیشن کران وٕنکیٚن ماز کے حوالہٕ، یُس کرائسس وٕنکیٚن پوٗرٕ کشمیر ویلی منٛز چھِ ماز کے حوالہٕ، کیازِ کہِ سیلنگ گٔے food and supply department side. اچھا قدم بھی ہے، اگر کسی جگہ بلیک مارکیٹنگ ہوئی تو فوڈ اینڈ سپلائی کو ایکشن کرنی ہے، اس میں کوئی شک نہیں ہے، کیونکہ یہ ڈپارٹمنٹ اسی لیے وجود میں آیا تاکہ یہ نظر گزر رکھے مارکیٹ پر، کیونکہ تاکہ لوگوں کو تکلیف نہیں ہونا چاہیے کسی بھی سائیڈ سے، چاہے جتنے بھی اسینشل کموڈیٹیز ہیں ہمارے یہاں پر، چاہے ہماری سبزی ہو، چاہے ہمارے گوشت ہو، چاہے ہمارا مرغ ہو، ہر ایک پہ نظر رکھنی ہے فوڈ اینڈ سپلائی ڈپارٹمنٹ کو، اس میں کوئی شک نہیں ہے۔ یتھ ٹائمس منٛز یہِ کرائسس گٔے سٹارٹ، تمہِ ساتہٕ اوس بشیر صٲب ڈائریکٹر فوڈ اینڈ سپلائی، 460 رۄپیہِ کٔر ڈِسایڈ یہِ حض یہِ ریٹ فوڈ اینڈ سپلائی ڈپارٹمنٹن۔ بالکل۔ مگر یہِ حض یُتھ تعطُل گوٚو کھڑا مٹن ڈیلرن درمیان، فوڈ اینڈ سپلائی ڈپارٹمنٹس درمیان، اسہِ پیوٚو انٹرفیئر اتھ منٛز کرُن، کیازِ کہِ کوردار ایسوسیشن چھِ ایفِلیٹڈ کشمیر اکنامک الائنسس سۭتۍ، کیازِ کہِ یِم چھِ اسہِ ممبر حض کوردار ایسوسیشن، اسہِ پیوٚو انٹرفیئر تتھ منٛز کرُن۔ یتھ منٛز اسہِ ژور میٖٹِنٛگ کرِ کم از کم فوڈ اینڈ سپلائی ڈپارٹمنٹس سۭتۍ۔ تتھ منٛز اوس ڈائریکٹر فوڈ اینڈ سپلائی تہِ، مشتاق صٲب تہِ ٲسۍ، باقی آفیسر صاحبان تہِ ٲسۍ۔ تتہِ حض دِژ اسہِ تجویٖز اکھ تمہِ ساتہٕ فوڈ اینڈ سپلائی ڈپارٹمنٹس، مےٚ حض چھُ باسان تیٚلی کرو أسۍ لُکھ تہِ سیٹسفاے، یِم قصاب بٲے تہِ سیٹسفاے، ییٚلہِ أسۍ یِمن منڈین وِزِٹ کرو۔ وِزِٹ کرو، صحیح کتھ۔ چاہے تتھ منٛز دہلی غازی پور اوسا، تتھ منٛز راجستھان سیکر اوسا، تتھ منٛز امبالہ اوسا، ہریانہ، تتھ منٛز پنجاب اوسا، ہر ایک منڈی میں ہم گئے، کیونکہ ہم نے کہا ہم سیٹسفائی ہونے چاہیے، کیونکہ ہم پہلے پبلک نمائندے ہیں، بعد میں ہماری ایسوسیشن ہے، کیونکہ پہلے ہمیں پبلک کا دیکھنا ہے، کیونکہ ہم اسی معاشرے میں پلے بڑے ہوئے، اسی معاشرے سے ہم نکل گئے، کیونکہ ہمیں یہ احساس رہنا چاہیے، کیونکہ پہلے ہمیں پبلک کی ریپرزنٹیشن کرنی ہے۔ وہ مد نظر رکھ کے ہم وہاں پر گئے ان منڈیوں میں، وہاں سے ہم نے ایک ریٹ ڈیسائیڈ کی، خاص کر اے کلاس میٹ کی میں بات کروں گا، کیونکہ جو دہلی غازی پور منڈی سے میٹ آ رہا ہے، اس میٹ کی میں بات کروں گا۔ 535 وہ ریٹ وہ پھر ڈیسائیڈ ہوئی، جس کو ہیڈ کر رہا تھا آنریبل ڈویژنل کمشنر صاحب، یہ چیئرمین بھی ہے اس کمیٹی کا، ڈائریکٹر فوڈ اینڈ سپلائی تھا اس میں، ڈائریکٹر شیپ ہسبنڈری تھا اس میں، ڈی سی سرینگر تھا اس میں۔ اس میں یہی ڈیسائیڈ ہوا 535 روپیہ آج سے ریٹ نافذ العمل رہے گی پورے کشمیر میں۔ ہر ایک قصاب کو اس پہ عمل کرنے کی ضرورت ہے۔ جو ہم نے مارکیٹ دیکھا وہاں سے، کیونکہ آپ کو مشتاق صاحب نے بھی کہا وہ ٹیکسز ہم نے ایڈ کیے اس میں، جو بتانے کی ضرورت نہیں ہے۔ میں اس کو کہتا ہوں انلیگل ٹیکسز تھے وہ اس ٹائم، کیونکہ جس کو ہم ایڈ نہیں کر سکتے بائی پیپر، وہ ہم نے اس میں ایڈ کیے۔ اس کے بعد ہم نے کوالٹی بھی دیکھی۔ اچھا، اس کے بعد جب یہ 535 1 کے جی ڈیسائیڈ ہوا پر کے جی، اس میں ہم نے کم از کم 55 روپیہ مارجن رکھا 1 کے جی۔ 55 رۄپیہِ أکِس کِلوَس منٛز تھوٚو اَسہِ مارجن قصابس، کیازِ کہِ 55 رۄپیہِ ہسا گژھِ أمِس نفع روزُن۔ بِلکُل۔ پتہٕ یُس یہِ امبالہ اَسہِ وُچھ، امبالہس کٔر اَسہِ ریٹ حظ 510 رۄپیہِ، 515 رۄپیہِ، کیازِ یہِ چھُ ڈِفرنٹ ماز حظ کَمہِ نِش؟ دِلہِ نِش۔ دِلہِ ہٕنٛز کوالٹی چھِ اَصٕل، امبالٕچ چھَنہٕ تیٖژ کوالٹی اَصٕل کینٛہہ۔ پنجابس تہِ کوٚر اَسہِ لگ بگ تی 515 رۄپیہِ، کیازِ کہِ تَمِچ کوالٹی چھِنہٕ صحیح تیٖژ اَصٕل کینٛہہ، ییٖژ کوالٹی دِلہِ ہٕنٛز چھِ۔ تَتھ منٛز تہِ چھُ امبالہس منٛز، اگرے امبالُک ماز أسۍ یِم کٕنان قصاب بٲے، تَتھ منٛز تہِ چھِ یِوان کم از کم 55 رۄپیہِ۔ اگرے یِم امرتسرُک مال کٕنان، یہِ حظ 515 رۄپیہِ، تَتھ منٛز تہِ چھِ یِمن 55 رۄپیہِ۔ اگرے یِم دِلہِ ہُنٛد ماز کٕنان 535 رۄپیہِ، تَتھ منٛز تہِ چھِ یِمن 55 رۄپیہِ پرٛافِٹ۔ مطلب ہر ایک سائیڈ ہم نے وۄنۍ چھُ اکھ چیٖز عرض حظ، یُس زن امہِ ساتہٕ ایفِڈیوِٹ دِنہٕ آو، یُس ایفِڈیوِٹ امہِ ساتہٕ President All Kashmir Wholesale Mutton Dealers Unionن دیُت، یا انڈرٹیکنگ دِژ President All Kashmir Retail Mutton Associationن، یِمو لیوٚکھ اتھ منٛز، أمۍ لیوٚکھ، یُس زن پریزیڈنٹ چھُ حظ، یِمو کوٚر اتھ منٛز مینشن کہِ یِم ہسا اسہِ ریٹہٕ ییٚتہِ مُقرر کرِ 535۔ سٲنۍ یِم زن دُکاندار وغیرہ چھِ، یِم ہسا کٕنن بالکل أتھۍ ریٹس تحت۔ ناظرین، أسۍ ہسا تۄہہِ ونان، یۄس زن یہِ 535 ریٹ تمہِ ساتہٕ مُقرر گٔیہِ، یہِ گٔیہِ اے گریڈ مازس۔ یہِ اے گریڈ کیٛاہ گوٚو ماز، یہِ چھُ گۄڈٕ سمجھنٕچ ضروٗرت۔ مگر ییٚمہِ ساتہٕ یہِ، یِتھ کٔنۍ یِمو وضاحت کٔر حظ جناب فاروق صٲبن کہِ کتیُک ماز چھُ، کرٛیٚہنیار چھُ آسان مازس، سُہ وۄزُل ماز چھُ یِوان کٕننہٕ، یا سُہ درٛونٛٹھ چھُ آسان ماز حظ، لوو ماز یُس زن چھُ، یا یتھ زن کلر بڑٕ اصل خۄشوُن آسان چھُ، سُہ چھُ یِوان دِلہِ ہُنٛد ماننہٕ، یا یِتھ کٔنۍ یِمو وضاحت اتھ کٔر حظ۔ اسہِ ؤنۍ تو امہِ پتہٕ سیکنڈ ڈے ییٚلہِ أسۍ وٕچھ، اسہِ وٕچھ پرٛٮ۪تھ کُنہِ دُکانس پٮ۪ٹھ، مطلب، تمہِ قٕسمُک سُہ ماز، یہِ اوس سی گریڈ، نتہٕ اوس بی گریڈ، تہٕ 535 کتٮ۪ن آو کٕننہٕ، اتھ دیٖتو اسہِ۔ تۄہہِ وٕچھوٕ کُنہِ جایہِ؟ سُے چھُس بہٕ کران عرض تۄہہِ، کیازِ کہِ اسہِ نیوٗ پتہٕ تتھ منٛز فٲصلہٕ تہِ یہِ، اکھ ؤری پتہٕ ہسا گژھِ کنسس اتھ ریٹس پٮ۪ٹھ بیٚیہِ، کیازِ کہِ کیٛاہ پرسنٹیج کھالو، پرسنٹیج گٔے نہٕ تتٮ۪ن ڈِسایڈ حظ کینٛہہ۔ وۄنۍ زن سُہ ؤری چھُ گژھان مارٕچ ٹُو مارٕچ، 21 مارٕچ 2021 ٹُو 2022 مارٕچ چھُ گژھان ڈیٹ ختم۔ تمہِ پتہٕ ہسا کرو أسۍ ریٹس پٮ۪ٹھ کنسس بیٚیہِ، کیٛاہ ہٮ۪کو أسۍ کھٲلِتھ۔ تتھ سۭتۍ سۭتۍ گٔے أسۍ پتہٕ، بہٕ تہِ گوس اَکہِ دۄہ فوڈ اینڈ سپلائی ڈپارٹمنٹس منٛز، ڈائریکٹر صٲبس سمکھیوس بہٕ تمہِ ساتہٕ، أمِس نہ حظ، اتھ گوٚو مارٕچ وۄنۍ، اتھ حظ گوٚو ؤری، تمہِ ساتہٕ چھُ کنسس گوٚمُت، ریٹ کرو بیٚیہِ ہاے، مگر وۄنۍ کھٲلِو تُہۍ ریٹ۔ ووٚن نہ حظ، اَسہِ کوٚر 6 رٮ۪تھ فی الحال ایکسٹینشن اتھ، کتھ؟ اتھ ریٹس فی الحال روزِ 6 رٮ۪تن کنٹِنیو یِہے ریٹ حظ ترٛاے۔ کیازِ کہِ یپٲرۍ بڑیو ڈِزلس تہِ، یپٲرۍ بڑیو کیریجس تہِ، یپٲرۍ بڑیو باقین چیٖزن تہِ۔ بہٕ چھُس سمجھان نہ سا تِمن تہِ گژھِ ریٹ بڑٕنۍ، کیازِ کہِ اگرے تِمن ریٹ کم چھِ، ریٹ گژھِ تِمن بڑٕنۍ۔ Absolutely correct. مگر ایک چیٖز مےٚ عرض کرُن سر۔ جی، جی۔ مگر ییٚمہِ ساتہٕ یہِ ریٹ ڈِسایڈ گٔے 535 اے کلاس مازس، وۄنۍ زن خۄدایَس بٕتھِ کَنۍ چھُ أسۍ کھڑا گژھُن، کیازِ کہِ أسۍ چھِ پبلِکٕکۍ ریپرزنٹیٹِو۔ بِلکُل۔ جو پبلک کا ریپرزنٹیٹِو ہوتا ہے، وہ اللہ تعالیٰ کا نائب ہوتا ہے دنیا میں۔ صحیح بات ہے، بالکل۔ اللہ تعالیٰ کا ریپرزنٹیٹِو ہوتا ہے۔ لہٰذا ہمیں جھوٹ بولنے کی ضرورت نہیں ہے۔ ہمارے پاس بھی بہت سے انفارمیشنیں یہ آئی، 535 ریٹ ڈِسایڈ ہوئی، 3 دن کے بعد 600 میں مال۔ بہٕ حظ چھُس عرض تۄہہِ کران، ییٚتی کوٚر اَسہِ ییٚتھۍ ٹیبلس پٮ۪ٹھ پروگرام، فاروق، یہ تھے ہمارے ساتھ مشتاق صاحب پروگرام میں اور ڈائریکٹر CAPD تھے۔ مجھے آپ ایک بات بتائیے، یہاں پہ ہم نے ڈیلے اس وقت پروگرام کیا کیونکہ وہ میٹنگ وہاں پہ وردی ڈویژنل کمشنر صاحب کے ساتھ چل رہی تھی، وہاں ریٹ فکس ہو رہی تھی، فائنل، تَتھ اوس 10-20 رۄپیَن ہُنٛد اوس سُہ۔ پتہٕ گوٚو فاینلائز سُہ، پھر سیکنڈ ڈے ییٚلہِ بہٕ گوٚوُس وۄنۍ بڑٕ خۄشوُن، ذاتی طور میں بتاؤں گا، وہیں کہیں دکان پہ میں گیا نوپورہ میں۔ اچھا، ییٚلہِ تِمن ووٚن، تِمو دوٚپ یِتھ کٔنۍ، دوٚپُکھ کہِ تَتہِ وٕچھ سُہ کرٛہُن ماز، تَتہِ وٕچھ سُہ درٛونٛٹھ ماز۔ ییٚلہِ وۄنۍ مےٚ شکلہِ کُن تہِ پیٚیَس نظر، دوٚپُن، 535 دِمہٕ بہٕ، مگر وہ صحیح نہیں۔ سوال یہ ہے کہ ہمارا جو پبلک ہے، یُس زن سون عام انسان چھُ حظ، یِم زن لُکھ چھِ حظ، یِمن سۭتۍ چھِنہ یہِ زیادتی گژھان؟ یِم وَنن نہٕ۔ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ، أکِس سٲنِس بٮ۪مارس چھِ مجبوٗری ماز کِلوٗ اننٕچ، تو اس کو مجبوری نہیں ہے۔ مجھے یہ بتائیے آپ کہ یہ چیز کہ کہیں پہ اگر آپ نے اب کہا کہ ریٹ بڑھانا ہے، تھوڑا سا چھُ اتھ منٛز بڑھاونٕچ ضروٗرت۔ ہمارا سوال بالکل، بہت ساری جگہوں پہ ناظرین یہ ڈسکشن ہو رہا ہے، سوشل میٖڈیاہَس پٮ۪ٹھ تہِ چھُ ڈِسکشن گژھان، باقٕے پلیٹ فارمَن پٮ۪ٹھ تہِ چھُ ڈِسکشن گژھان۔ یِمے سوال چھِ پرٛژھنہٕ یِوان، مگر اکھ سوال کرٕ ہا بہٕ ییٚتٮ۪ن، یِم زَن پنٕنۍ اَسہِ پینل چھِ، بیٚیہِ یِم زَن وٕچھن وٲلۍ چھِ، چاہے تِم سوشل میٖڈیا سۭتۍ وابستہٕ چھِ، چاہے تِم یِم President All Kashmir Wholesale Mutton Dealers چھِ، چاہے تِم President All Kashmir Retail Mutton Association چھِ، تِہُنٛد مُدعا تہٕ مقصد چھُ وٕنکیٚس ریٹ بڑٲیتو۔ یہِ سوال ہٮ۪تھ گژھٕ ہا بہٕ جناب مشتاق احمد وانی صٲبس نِش، مگر تمہِ برونٛہہ چھم اکھ گُزٲرِش۔ سُہ گوٚو یہِ کہِ ییٚمہِ ساتہٕ 535 ریٹ گٔے، ایفڈیوٹس منٛز چھُ لیکھِتھ، ؤری گٔژھِتھ گژھن ڈسکس ریٹس، یہ نہیں لکھا ہے کہ ریٹ کو بڑھایا جائے۔ ہاں، ڈسکس۔ یہ لکھا گیا، جہاں تک ہم نے ایفڈیوٹ پڑھا، ہم نے ایفڈیوٹ بھی حاصل کیا، ڈسکس گژھن ریٹس۔ گوٚو ؤری، گوٚو اتھ ؤریس منٛز اگر سٲنۍ أمۍ ایسوسیشنن باضٲبطہٕ پٲٹھۍ 535 ریٹ برابر تھٲومٕژ آسہِ گراؤنڈ لیولہِ پٮ۪ٹھ، ؤری گٔژھِتھ ونو بڑٲیِو۔ اب اگر یہ اس وقت چاہتے ہیں اس میں بڑھائیے، فاروق صاحب یہ بتائیے، کیا یہ ڈیلر جو انہوں نے ایکسس ریٹ تب تک لے لی، کیا یہ واپس وہ ریفنڈ کرنا چاہتے ہیں؟ پھر ہم ان سے ریکویسٹ کریں گے کہ آپ اس میں بڑھا دیجیے، اس کا تاثر دے دیجیے۔ تیٚلہِ گژھِ یہِ ریفنڈ گژھُن، یہِ ماز یہِ وٕنیُک تام ؤریَس ایکسس ریٹ مُطٲبِق یِمو پونٛسہٕ نی، چاہے سُہ 65 رۄپیہِ گوٚوا ایکسس، 60 رۄپیہِ گوٚوا ریٹ حساب ایکسس، تیٚلہِ چھُ مےٚ باسان ریٹرن سُہ کَرُن۔ کیٛازِکہِ سُہ چھُ عوامس سۭتۍ تیٚلہِ زیادتی۔ اگر عوام کے ساتھ، لوگوں کے ساتھ زیادتی ہے۔ کانٛہہ ریٹ ڈیسائیڈ گٔے، پھر یہ لوگوں کے ساتھ اچھا، دوسری بات، جناب مشتاق صاحب، انہوں نے کہا کہ یہ ان کا ایک خاص سوال ہے کہ اسہِ حض چھُ، ہمارے پاس یہ جو ریٹ ہے، یہ ہمارے پاس مطلب مہنگے داموں ملتا ہے۔ اتھ پٮ۪ٹھ تہِ چھِ کتھ کرٕنۍ۔ مہنگے داموں اگر ملتا ہے، اگر انہوں نے یہ کہا کہ 495 روپے میں ہم ہول سیل، وہاں پہ پریزیڈنٹ آل کشمیر جو ہول سیل مٹن ڈیلرز ہیں، تِمو دیُت ایفڈیوٹ 495، ووٚن تِمو، أسۍ حض تُلو، أسۍ حض اَنو ماز۔ أسۍ چھِ مارکیٹس منٛز وٕچھان، وٕنہِ چھُ آسان جمعہ جمعہ ٲٹھے دۄہ گٔمٕتۍ کٲنٛسہِ لۄکٹِس لٔڑکس، یہِ چھُ دپان، بہٕ حض چھُس ماز کٕنان، ہمارا قصاب بھائی ہے۔ دوٚیمہِ دۄہ چھُ یہِ پونٛسہٕ جمع کران، تہٕ اَکہِ دۄہ چھُس أکِس یِوان نا کتھ کرنہٕ، کیا کرنا ہے؟ وہ بول رہا ہے، باہر لانا ہے، باہر سے میٹ لانا ہے۔ تورٕ حض چھِ کٹہٕ گٲڑۍ اَسہِ تارٕنۍ، اَڑٮ۪ن کھیٚکھ پونٛسہٕ تہِ پتہٕ تتھ منٛز۔ تو یہ جو اس قسم کا ہے، آپ کا ڈپارٹمنٹ اس کو کنٹرول کرنے کے لیے کیا کچھ کر رہا ہے جناب مشتاق صاحب؟ دیکھیے، یہ بدقسمتی کی بات ہے، اس فیلڈ میں ایسے لوگ اتر گئے ہیں، جیسے آپ نے بتایا کہ کٲشِر پٲٹھۍ وَنان، جمعہ جمعہ گٔے تِمن ٲٹھ دۄہ تہِ نہٕ۔ بالکل۔ ایسے بچے اتر گئے، ایجوکیٹڈ بچے ہیں وہ جو کام کر رہے ہیں ایسے۔ ایون فاروق صاحب نے بھی دیکھے ہوں گے کہ وہاں میں گیا تھا ادھر راجستھان میں، میں نے دیکھا ہے تھوڑا سا وہ پیازو لے کے ایجوکیٹڈ لڑکے ہمارے گھر گھر گھومتے ہیں، جیسے ہم یہاں دودھ کی کلیکشن کرتے ہیں ویسے بھیڑ لاتے ہیں۔ اس کو بولتے ہیں بھیڑ ایک جس کی قیمت ہے 2000 روپیہ، اس کو بولتے ہیں 500 روپے دے دو۔ کٲشِر پٲٹھۍ وَنو، پھیٖر چھِ کران۔ پھیٖر کران، تَمہِ پتہٕ تُلان تہٕ سوزان یور۔ اہن حض۔ ایسے جس کو یہ کہتے ہیں کمیشن ایجنٹس بولتے ہیں۔ ان میں ہمارے جو قصاب لوگ ہیں، وہ بھی، ان کو جب سمجھ آیا، جو ہول سیلر ہے، وہ کام کتنا پیسہ کماتے ہیں اس میں، انہوں نے بھی یہ سٹارٹ کیا۔ وقت ہمارے پاس کم ہے، کیا انہوں نے کیا؟ اب میں وہی بتا رہا ہوں کہ مٹن ڈیلر جو ہیں، دو چار مل کے انہوں نے یہ گاڑی لائی۔ ان کو لگا کہ ہم کلو کلو کو بیچ کے اتنا ہے، ہم کیوں نہ گاڑی میں اتنا کر کے تو ہمیں تو اتنا پیسہ بنے گا۔ انہوں نے الیگلی یہ سٹارٹ کیا۔ دیکھیے، اگر آپ کو ٹریڈ کرنا ہے، پہلے آپ کو ایک لائسنس، ریکوزٹ جو لائسنس ہے، ہول سیل لائسنس، وہ ہونی چاہیے آپ کے پاس۔ وہ نہیں ہے، آپ آتے نہیں ہیں ڈپارٹمنٹ کے پاس، آپ الیگلی ٹریڈ کرتے ہیں، الیگل مال لاتے ہیں اور الیگلی آپ بیچتے ہیں۔ لائسنس ضروری ہے۔ آپ کا شارٹ میں آپ چاہتے ہیں کہ ہم چپکے بیٹھیں۔ مشتاق صاحب نے صحیح کہا۔ لائسنس کے بارے میں ہمارے پاس وقت کم ہے، آپ تھوڑا شارٹ شارٹ میں اگر ہمیں ریٹ کنٹرول کرنی ہے مٹن کے حوالے سے، پھر لائسنس ضروری ہے۔ لائسنس کے بغیر میرے خیال سے یہ مسئلہ حل ہونے والا نہیں ہے۔ جب تک لائسنس نہیں ہوگی، کمپلسری بنانا ہے ہمیں، اس کو امپلیمنٹ کرنا ہے ہمیں گراؤنڈ پر۔ لائسنس جب تک نہیں ہوگی آپ کے ہاتھ پہ، تب تک کوئی لائسنس کے حوالے سے آپ نے مشتاق صاحب بالکل، یہ فاروق صاحب کہا کہ کنٹرول ہوگا۔ ہاں، لائسنس کے حوالے سے، لائسنس یہِ اِشوٗ کرنہٕ، اکھ ویلڈ، سُہ دی باضٲبطہٕ پٲٹھۍ لیکھِتھ کہِ بہٕ کمن کمن یِمن تحت چلہٕ۔ وۄنۍ چھِ دوٗسری بات یہِ ہے، دُکاندارس چھِ أسۍ گژھان، أمِس دَپان ماز دِ حض، أمِس چھُ سی گریڈ ماز، یہِ چھُ دَپان یہِ حض چھُ یِتھ کٔنۍ، ہمارے عام معلوم نہیں ہے۔ سلاٹر ہاؤسز یہاں پہ ہوا کرتے تھے، باضٲبطہٕ ٲسۍ یِم چھِ گری وۄنۍ ماران حض، یِم چھِ گری کران ذبح حض یِمن۔ تو اس میں ڈپارٹمنٹ کیا کر رہا ہے، اس کا تاثر؟ دیکھیے، جو ہمارا کام ہے ڈپارٹمنٹ کا، خالی ایک ریٹ فکس کرنا ہے، اس کو انفورس کرنا ہے۔ باقی جو چیزیں ہیں، ڈفرنٹ ڈپارٹمنٹس کا بھی ایک کام ہے۔ جیسے آپ نے بتایا، سی کلاس کیٹیگری کا مال آتا ہے، اس کے لیے دیکھنا پڑے گا ہمیں۔ میونسپلٹی جو ہے، میونسپلٹی میں ایک ڈاکٹر بھی ہوتا ہے، ایک ویٹرنری سرجن بھی ہوتا ہے، جو ذبح خانہ میں جاتا تھا، جو سلاٹر ہاؤسز میں جاتا تھا، پہلے وہاں جا کے وہ اس کو دیکھتا تھا، بھیڑ کو دیکھتا تھا، Whether it is healthy, اس کے پاس کوئی بیماری تو نہیں ہے۔ جب وہ سرٹیفکیٹ دیتا تھا، پھر ذبح ہوتے تھے۔ لیکن الیگل ٹریڈ اتنا انہوں نے بنایا، انہوں نے گھر میں ہی سلاٹر ہاؤسز بنائے اب۔ جی، جی۔ اب گھر میں ہی سب کچھ کر رہے ہیں، ادھر سے جو بھی گندگی ہے، وہ سلاٹر ہاؤسز کو اسٹیبلش کرنے کی بہت ہی اچھا ضرورت ہے۔ جناب فاروق صٲب، یہِ ؤنۍ تو اَسہِ کہِ أسۍ چھِ گژھان ماز اَننہِ، اَتہِ چھُ آسان، أسۍ چھِ منٛگان کَٹہٕ ماز، تَتہِ چھُ آسان ژھاوٕلۍ ماز، وۄنۍ کَتہِ یی اَسہِ اَتھِ؟ یہِ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ تۄہہِ مارکیٹ وٕچھِو حظ، تۄہہِ ما کٔرٕو اَتھ کینٛہہ کیٹگرایزیشن؟ یہِ چھا کَٹہٕ سٕنٛدی یوت خٲطرٕ یہِ ریٹ؟ یہِ چھا ژھاوٕلۍ ماز خٲطرٕ یہِ ریٹ؟ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تۄہہِ یہِ کوٚروٕ حظ؟ ایکچُولی وٕچھ اَسہِ، گَبہِ چھِ گژھان اَکھ ریٹ، مےٚ ووٚن تۄہہِ پنجابَس تہِ چھِ گژھان ریٹ کَم، گَبہِ تہِ چھِ گژھان ریٹ کَم حظ، ہریانَس تہِ چھِ گژھان ریٹ کَم حظ۔ نہ، کٲشرٮ۪ن لفظن منٛز، ہمارے ناظرین کو یہ بات سمجھ میں نہیں آئے گی۔ نہ یی تٔمِس سمجھ سیٖکر، نہ یی تٔمِس سمجھ دِلہِ، نہ یی تٔمِس سمجھ پنجاب۔ میانٮ۪ن یِمن کٲشرٮ۪ن باین تہٕ بیٚنٮ۪ن ؤنۍتو، دٔپۍتوکھ کہِ یُس زن أسۍ ونان چھِ، سٲنۍ یہِ برادری چھِ ونان، یہِ حظ گوٚو خانٛدر ماز۔ تہِ کیٛاہ گوٚو خانٛدر ماز؟ نہ، ماز چھُ ماز۔ مطلب، تہِ کیٛاہ گوٚو خانٛدر ماز؟ ہے، یہِ حظ چھُ خانٛدر ماز۔ أسۍ چھِ پننِس قصاب بٲیِس نِش گژھان، یہِ حظ چھُ خانٛدر ماز۔ تۄہہِ چھو نا تٔتھۍ خانٛدر مازس ریٹ تَمہِ ساتہٕ مُقرر کٔرمٕژ، جناب فاروق صٲب، یہِ ؤنۍتو۔ دِلہِ۔ اگر خانٛدر مازس خٲطرٕ، دِلہِ ہٕنٛدِس خٲطرٕ ریٹ مُقرر گٔیہِ، کٔمِس سٲنِس بٲیِس دیُتُکھ وٕنیُک تام، سُہ گوٚو دُکانَس یُس تہِ ماز چھُ گژھان خرچہِ خانٛدرَن منٛز، سُہ چھُ آسان دِلہِ ہُنٛدُے، غازی پوٗر منڈی ہُنٛد مال آسان سُہ۔ تٔتھۍ غازی پوٗر منڈی ہٕنٛدِس مالسٕے کرِ اَسہِ ریٹ ڈِسایڈ حظ 500، 500 رۄپیہِ۔ یہِ چھُ خانٛدرَس تہِ لگان، یہِ چھُ عام پبلِکَس تہِ لگان، یہِ چھُ بٮ۪مارَس تہِ لگان حظ۔ اَتٮ۪ن چھُنہٕ مےٚ باسان کانٛہہ تہِ فرق۔ وٕچھ حظ، یُس وانَس پٮ۪ٹھ أسۍ نِمو، سُہ حظ گوٚو الگ ماز، یُس خانٛدرَس پٮ۪ٹھ أسۍ نِمو، سُہ حظ چھُ الگ ماز۔ اَتھ چھَنہٕ مےٚ باسان فرق حظ کِہیٖنۍ۔ یہِ دِلہِ منٛز اَسہِ وٕچھ ماز، سُہ چھُ خانٛدرَس تہِ لگان، سُہ چھُ عام پبلِکَس تہِ لگان۔ وۄنۍ اگرے کانٛہہ وَنان چھُ، نہ حظ، یہِ دِلہِ ہُنٛد ماز حظ چھُ سپیشل، خانٛدرُک ماز حظ چھُ الگ، مےٚ چھُنہٕ باسان اَتھ چھےٚ بِلکُل صحیح۔ جسٹِفِکیشن۔ مطلب، یِمے چھِ کَتھٕ یِم زَن اَسہِ عوامَس وَننٕچ ضروٗرت چھِ۔ صحیح، صحیح۔ ییٚمہِ ساتہٕ لُکھ باضٲبطہٕ پٲٹھۍ دُکانَس منٛز گژھن، دَپنَس، بہٕ وَنہٕ تۄہہِ، ییٚمہِ ساتہٕ اَسہِ پٔتمہِ پھِرِ پروگرام کوٚر، تو ایک سال، ڈیڑھ سال سے میں ذاتی طور، میں نے پچھلی دفعہ بھی پروگرام میں کہا کہ دکان پہ نہیں گیا، اس طرح کی دکان پہ، کیونکہ یہاں پہ ہم نے، یہاں پہ ڈسکشن کیا، پتہٕ گژھٕ بٕے، بہٕ دِمہٕ تٔمِس 600 رۄپیہِ، بہٕ دِمہٕ تٔمِس 650 رۄپیہِ، تو میرا ضمیر ہی نہیں ہے۔ سوال یہ ہے کہ اَسہِ چھُ سارنٕے اَتھ سام ہٮ۪نٕچ ضروٗرت۔ بیٚیہِ چھِ اَسہِ اَکھ خصوٗصی گُزٲرِش تۄہہِ، تَمہِ پَتہٕ پَکو أسۍ نۄمَن نِش۔ سُہ گوٚو یہِ چیٖز کہِ أسۍ چھِ وٕچھان وٕنکیٚنَس، اَتھ چھِ واریاہ ایسوسیشنہٕ، Unity Mutton Traders, Mutton Dealers Association, All Kashmir Wholesale، بیٛاکھ چھُ کوٹھ دار۔ مجھے ایک بات آپ جناب سمجھائیے، اگر یِمن ہٕنٛدۍ سٲری تُہۍ پانس سۭتۍ أنۍہوٗکھ، پتہٕ یِمن اکھ کنٹرول روزِ ہے پٮ۪ٹھ کنہِ، دپان چھِنہ، یتھ گرس ہتھ بب آسن، تتھ چھِ آسان خرٲبی۔ تۄہہِ آسہِ بوٗزمُت حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ سُنٛد سُہ قول، سٲری سمان أکسٕے رزِ لمن، ادٕ کتہِ راوِ کانٛہہ گاو۔ تہٕ اتھ سلسلس منٛز ؤنۍتو، تُہُنٛد میلیا اسہِ اتھ منٛز تھوڑا سا یہِ کہِ یِم کٔرۍہوٗکھ تُہۍ أکسٕے جایہِ، پتہٕ میلہِ ہے اکھ آواز نیرِ ہے، بیٚیہِ تِمن یِمن گراؤنڈس پٮ۪ٹھ پتہٕ کنٹرول آسہِ ہے، پتہٕ کرو أسۍ نۄمن گُزٲرِش، یِمن دپو ؤنِو حظ کیٛاہ چھُ کرُن۔ چھِ ایکچُولی کرٕ بہٕ اکھ چیٖز عرض، اتھ منٛز چھُ ساکھ تہِ وٕنکیٚن یُس رجسٹٲرڈ یوٗنین چھِ وٕنکیٚن کوٹھ دار ایسوسیشن فنکشن کران، چھُ منظوٗر احمد کونین صٲب، جنرل سیکرٹری چھُ تِمن حظ مہراج الدین گنایی صٲب۔ بِلکُل، بِلکُل۔ یُس وۄنۍ ریٹیل شاپ وٲلۍ سٲنۍ چھِ، اہن حظ، تِمن چھُ خضر محمد ریگو تِمن چھُ خضر محمد ریگو صٲب، ییٚمِس اصل پکڑ چھِ گراؤنڈس پٮ۪ٹھ، یُس کٲم کران چھُ امہِ کمیونٹی حوالہٕ، أمۍ واریاہ کٲم کٔر امہِ کمیونٹی حوالہٕ۔ وۄنۍ چھےٚ بدقسمتی یِم مان ژٕ یِم کینٛہہ ایسوسیشنہٕ بنیمژٕ چھِ، یِمن چھُنہٕ گراس روٗٹ پنُن حظ کینٛہہ، کیازِ کہِ یِم چھِ ژور نفر، پانٛژھ نفر، شےٚ نفر، وۄنۍ زن تیوٗت اثر چھُنہٕ مارکیٹس منٛز یِہُنٛد کینٛہہ۔ مگر تُہنٛز تجویٖز تہِ چھِ صحیح، وۄنۍ زن یہِ حظ یہِ، کیازِ کہِ اتحادس منٛز تھوٚو طاقت خدایَن تہِ، انشاءاللہ الرحمن أسۍ کرو کوٗشِش انشاءاللہ الرحمن پگہٕکۍ پٮ۪ٹھے أکسٕے جایہِ یِم جمع کرنس، أکسٕے جایہِ بناوُن یِہُنٛد پلیٹ فارم، تاکہِ سرکارس تہِ گژھِ نہٕ دِقت پگاہ کتھ کرنس کِہیٖنۍ۔ فوڈ اینڈ سپلائی ڈپارٹمنٹس تہِ گژھِ نہٕ دِقت، مےٚ چھِ وۄنۍ ہُمِس سۭتۍ تہِ کرٕنۍ، مےٚ چھِ ییٚمِس سۭتۍ تہِ کتھ کرٕنۍ، مےٚ چھِ 10 باب ژھانڈٕنۍ۔ تٔمِس چھُ تَمہِ ساتہٕ اَکوے نفر ژھانڈُن یُس مین ریپرزنٹیٹِو آسہِ، تمام مسٲیلن ہُنٛد گژھِ حل۔ وۄنۍ کرٕ بہٕ گُزٲرِش تُہنٛدِ وساطت، کیازِ کہِ فوڈ اینڈ سپلائی ڈپارٹمنٹس سۭتۍ چھُ مشتاق صٲب تہِ بِہِتھ، کیازِ کہِ یِہُنٛد چھُ اہم رول اکھ فوڈ اینڈ سپلائی ڈپارٹمنٹ حوالہٕ۔ بہٕ کرٕ یِمن یِہے گُزٲرِش، کیازِ کہِ وٕنکیٚن یۄس وۄنۍ یہِ کرایسس چھےٚ، کیازِ کہِ یہِ چھُ پبلک خٲطرٕ، اگرے سیلنگ گٔے، وۄنۍ زن بلیک مارکیٹنگ گژھِ نہٕ گژھٕنۍ کینٛہہ۔ یہِ نہ حظ، کوچن منٛز چھُ دُکان أڑۍ یَلہٕ تہِ آسان۔ یِمن چھُ مان ژٕ، وۄنۍ چھِنہٕ حظ گژھان، تَمہِ سۭتۍ چھِ گژھان پرابلم۔ تَمہِ سۭتۍ چھِ گژھان پرابلم، کیازِ کہِ 700، 750 چھُ گژھان وٕنکیٚن ماز کِلوٗوَس، وٕنکیٚن چھِ بلیک مارکیٹنگ گژھان۔ وۄنۍ کرٕ بہٕ گُزٲرِش یِہے فوڈ اینڈ سپلائی ڈپارٹمنٹس، وۄنۍ زن تُہۍ تھٲیِو سۄ مدِ نظر پرسنٹیج، وٕچھو نہٕ أسۍ سۄ کیٛاہ آسہِ، وۄنۍ زن ڈسکس ہسا کرو یُس تتھ ایگریمنٹس منٛز مینشن چھُ گوٚمُت۔ کیٛاہ؟ بہٕ چھُس دَپان، یہِ کرٛایسِس ختم کرنہٕ خٲطرٕ کرو أسۍ گُزٲرِش، کیٛازِکہِ تُہۍ تھٲیِو مدِ نظر ڈِزلَس ہسا کھوٚت، جی۔ کیریج کھوٚت، کیٛاہ یہِ مدِ نظر تھٲیِتھ، جی۔ یہِ جیٚنوَن پٔرسنٹیج آسہِ۔ ہاں، جناب۔ سۄ کٔرِو سا، تَتھ پٮ۪ٹھ کٔرِو سُہ تُہۍ کنسنسس، تاکہِ یہِ کرٛایسِس گژھِ ہا ختم۔ ختم۔ ناظریٖن، یہِ زَن یِمو ووٚن، اگر کینٛژس ٹایمس ماز کھٮ۪مو نہٕ، سبزی کھٮ۪مو، ییٖتِس ٹایمس کُنہِ حدس تام سون یہِ ڈپارٹمنٹ تہٕ سٲنۍ یہِ برادری تہِ کُنہِ حتمی نتیٖجس واتہِ، سُے روزِ بہتر۔ مگر پبلکس چھُ ضروٗر یہِ وُچھُن کہِ یہِ سرکار، یہِ انتظامیہ ریٹ کرِ مقرر، تتھ اتھواس کرُن۔ جناب مشتاق صٲب، اسہِ ؤنۍتو ٲخری میسیج کیٛاہ روزِ تُہُنٛد، اکھ یہِ لایسنہِ ہٕنٛدِ حوالہٕ شارٹس منٛز، تہٕ بیٚیہِ یہِ چیٖز کہِ یُس زن یہِ پروسیس چھُ ییٖتِس ٹایمس یِمن کیٛاہ پزِ کرُن؟ مےٚ باسان یِمن پزِ ہے تیٚلہِ وٕنکیٚنس دُکان یَلہٕ تھاوُن، یِمو تھٲے دُکانہٕ بنٛد، 535 ریٹ کٕنٕنۍ۔ جی۔ دیکھیے، آپ نے یہ صحیح سوال کیا تھا، فاروق صاحب سے بھی ابھی کہا تھا، جب ریٹ مقرر ہوئی تھی 535 روپیہ، تو انہوں نے اگلے دن سے ہی 600 روپیہ سٹارٹ کیا تھا۔ جی، جی۔ کوئی دیانتداری بیچ میں نہیں ہے۔ بالکل صحیح بات۔ جن کے ساتھ ہم بات کر رہے ہیں، وہ دیانتدار لوگ نہیں ہیں۔ تو ادھر دیانتداری پر کوسچن مارک ہے۔ ایک طرف سے آپ لکھ کے دے رہے ہو، اگلے دن پھر اپنے حساب سے چلا رہے ہو۔ بالکل صحیح بات ہے۔ تو اس کا مطلب ہے دیانتداری میں کھوٹ ہے۔ ڈپارٹمنٹ یہ نہیں دیکھ سکتا ہے۔ جہاں دیانتداری میں کھوٹ ہوگا، ہمیں ایکشن کرنی ہے۔ بالکل صحیح۔ ہماری کوشش یہی رہتی تھی کہ ہمارا یہ شوق نہیں کہ ہم سیلنگ کریں۔ کیوں کریں گے؟ تُہۍ چھِو پبلکس ونان ٲخٕر میسیج کہِ 535 کٕنِو تُہۍ وٕنکیٚنس یِمن دُکاندارن ماز، یہِ آسہِ پٔتمہِ پھِرِ فکس کوٚرمُت۔ دیکھیے، میری ایک میسج ہے یہاں سے کہ ان قصابوں سے بھی، ان مٹن ڈیلروں سے کہ پلیز آپ جو گورنمنٹ نے جو فکس ریٹ کیے ہیں، اسی پہ آپ رہیں۔ جناب مشتاق احمد وانی صاحب، آپ کا بہت بہت شکریہ، آپ یہاں تشریف لائے دوردرشن کیندر اسٹوڈیو۔ جناب فاروق احمد ڈار صٲب، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ مگر سٲری چیٖز یُس زَن اَسہِ أتھۍ پٮ۪ٹھ ڈِسکشن کوٚر، سورُے چھُ تُہنٛدٮ۪ن اَتھن منٛز۔ اگر یَژھو، باضٲبطہٕ پٲٹھۍ گژھِ عمل درآمد، یہِ زَن محکمٕچ کوٗشِش چھِ حظ۔ أزکِس پروگرامس منٛز یُتُے، وارٕ کارٕ کرو نٔوِس أکِس پروگرامس منٛز بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ السلام علیکم۔